ییٚتہِ چھُ اِنسان کیٚمٮ۪ن کھوژان، ییٚتہِ چھُ اِنسان گگرن کھوژان، ییٚتہِ چھُ باقین چیٖزن کھوژان، ییٚتہِ ہا چھُ کھوژان قیلن تہٕ قالن، تتہِ ہا منٛز باز چھےٚ یِمنٕے جاے۔ زہرا سُنٛد لباس اوس امہِ آیہِ، راوی کران بیان، یوٗتاہ لباس لاگان کھُلہٕ فاطمۃ الزہرا، یوٗتاہ اوس کھُلہٕ لاگان، کٲنٛسہِ اِنسانس ٲس نہٕ پتہ لگان کہِ فاطمہ چھا زٲیِج کِنہٕ فاطمہ چھُ موٚٹ۔ یہِ اوس لباس لاگان کۄس؟ فاطمۃ الزہرا رضی اللہ تعالیٰ۔ اگر سانہِ ماجہِ بیٚنہِ فاطمۃ الزہرا سُنٛد لباس لاگن، یِہُنٛد دُنیا تہِ کامیاب تہٕ آخرت تہِ کامران۔ بہٕ اوسُس کران بیان، اُمتٕچ موج کیٛاہ ہاران، خوفِ خۄدا سۭتۍ اوس ہاران۔ یہِ اوس پٮ۪وان رسوٗلِ کریٖم سٕنٛدِ رۄخسارِ مُبارکس پٮ۪ٹھ۔ دَپان چھِ، ٹاٹھہِ نبی خۄدا چھُم یاد، آخرت پیوم یاد یا رسول اللہ صلی اللہ علیہ۔ کاش سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ یِتھَے کٲٹھۍ ٲخرت یاد آسہِ۔ کاش سانہِ ماجہِ بیٚنہِ تہِ یِتھَے کٲٹھۍ خۄدا تھاوِ ہا، خۄدا سُنٛد خوف بساوِ ہا پننِس دِلس اندر، تیٚلہِ لاگہِ ہا نہٕ یِم یہِ فیشن کلچر اپناوِ ہا نہٕ کینٛہہ، یہوٗدٮ۪ن ہُنٛد طور طریٖقہٕ اپناوِ ہا نہٕ سانہِ ماجہِ بیٚنہِ۔ اوے چھُم یاد پٮ۪وان بنی اسرائیلٕچ سۄ خاتوٗن۔ فرماوان، بنی اسرائیل منٛز ٲس اکھ خاتوٗن، یہِ ٲس ییٖژاہ تنگ دست، ییٖژاہ تنگ دست، خاندار اوس نہٕ حیات کینٛہہ۔ شُرۍ ٲسِس، یِم شُرۍ ٲسۍ فاقے تڑپان، یِم ٲسۍ کھٮ۪ن چٮ۪ن دایہِ تڑپان۔ یِہوٚے گٔے أکِس رئیٖس اِنسانس نِش، أکِس تاجرس نِش، أکِس بزنس مینس نِش گٔے، یُس تجارت پیش اوس، أمِس نِش اوس واریاہ مال۔ فرمونس، اے خۄداے سٕنٛدۍ بنٛدٕ، ژےٚ چھُے اللہ تعالیٰ ہن مال وسعت وسعت کوٚرمُت عطا، لیکن مےٚ حظ چھِ پنٕنۍ اولاد بۄچھِ دادِ تڑپان، یِم حظ چھِ فاقے تہٕ فُقرے، خۄداے سٕنٛدۍ ناو دِتہٕ کینٛہہ مال۔ تۄہہِ چھُ أمۍ کیٛاہ واپس دیُت جواب؟ یُس خاتوٗن، بہٕ دِمے ژےٚ تیٚلہِ مال، تیٚلہِ دِمے ژےٚ بہٕ یِم چیٖز، ییٚلہِ ژٕ میٲنۍ آرزوٗ پوٗرٕ کرکھ، ییٚلہِ ژٕ میٲنۍ خواہشات پوٗرٕ کرکھ۔ وۄنۍ یُتھُے خاتوٗن واپس جواب بوٗز، یہِ گٔے خاموش، یہِ گٔے ہکا بکا، کٕہٕنۍ کلام کوٚر نہٕ أمۍ خاتوٗن۔ یہِ درٛاے واپس۔ ییٚلہِ واپس درٛاے خاتوٗن، اَتہِ کٔر بیٚیہِ پننٮ۪ن بچن نِش، پننٮ۪ن اولادن نِش۔ یِم اولاد وٕچھِن فاقہٕ دادِ تڑپان، یِم وٕچھِن کھٮ۪ن چٮ۪ن دادِ تڑپان۔ یہِ گٔے بیٚیہِ واپس، برداشت گوٚوُس نہٕ کینٛہہ۔ أکِس ماجہِ چھُنہٕ برداشت گژھان پنٕنۍ اولاد ہُنٛد تڑپُن کینٛہہ۔ یہِ درٛاے واپس بیٚیہِ أمۍ سٕے رئیٖسس نِش، أمۍ سٕے مالدارس نِش، أمۍ سٕے تجارت وٲلِس نِش درٛاے۔ دوٚپنَس، اے خۄداے سٕنٛدۍ بنٛدٕ، دِکھ نا خۄداے سٕنٛدۍ ناوِ کینٛہہ؟ دوٚپنَس، خاتوٗن، وۄنۍ دیُت مےٚ جواب، ییٚلہِ ژٕ میٲنۍ آرزوٗ پوٗرٕ کرکھ، ییٚلہِ ژٕ میٲنۍ تمنا پوٗرٕ کرکھ، ییٚلہِ ژٕ میٲنۍ خواہشات پوٗرٕ کرکھ، یہِ ژےٚ مال منٛگَکھ تہِ کرے مال عطا۔ خاتوٗن چھُ مجبوٗر، خاتوٗن چھُ بے بس، خاموش گٔے، یہِ گٔے تیار یہِ کٲم، غلط کٲم کرنہٕ خٲطرٕ۔ فرماوان، ییٚلہِ أمۍ کیٛاہ مالدارن تجارت پیشن دارِ دروازٕ بنٛد تھٲے، یہِ گوٚو خاتوٗن قریب۔ صف کٔرِو مُکمل، پٔکِو برٛونٛٹھ، صف کٔرِو۔ پننہِ صفن چھِ زیادٕ فضیلت۔ فرماوان، یُتھُے مالدار کیٛاہ گوٚو؟ قریب، أمِس خاتوٗن قریب گوٚو، أمۍ ہیٚتیو دستِ مُبارک تُلُن أمۍ جوانن، أمۍ تجارت پیشن، أمۍ مالدارن۔ أمۍ وٕچھ خاتوٗن تھرتھراٹ وۄتھان، گابرٲمٕژ وٕچھِن، أمِس وٕچھِن کاپن لرزٕ وۄتھان، تھر تھر وۄتھان۔ دوٚپنَس، اے خاتوٗن، ژٕ کیٛازِ کانپیکھ؟ ژٕ کٔمِس چھکھ وٕنکٮ۪ن کھوژان؟ ژےٚ تہٕ مےٚ بغٲر چھُنہٕ وٕنکٮ۪ن کٕہٕنۍ تہِ ییٚتہِ۔ ژٕ کیٛازِ تھر تھراٹ؟ أمۍ خاتوٗن دیُت واپس جواب۔ دوٚپنَس، اے مالدار، اے رئیٖس، اے تجارت پیش، بوز، بوز، بہٕ کٔمِس چھَس کھوژان؟ بہٕ چھَس تٔمِس خۄدایَس کھوژان، ییٚمۍ خۄدایَن ژٕ تہِ پٲدٕ کوٚرُکھ تہٕ بہٕ تہِ پٲدٕ کوٚرنَس۔ تٔمۍ سٕے خۄدایَس چھَس کھوژان۔ سُہ خۄداے چھُ وٕچھان، اگر دُنیہٕکۍ لُکھ نٮ۪بر چھِ، اگر دارِ دروازٕ بنٛد چھِ، لیکن وہ اللہ ہمارے اعمال کو ملاحظہ فرما رہا ہے۔ سُہ خۄداے چھُ وٕچھان۔ تٔمِس خۄدایَس کُس دِمہٕ جواب پگاہ؟ فرماوان، یُتھُے أمۍ جوانن جواب واپس بوٗز، ییٚلہِ خاتوٗن سُنٛد کلام واپس بوٗز، دوٚپنَس، خاتوٗن، ییٖژاہ تنگ دستی منٛز، ییٖژاہ لاچٲری منٛز، ییٖژاہ بے بسی منٛز، ژےٚ چھُے نہٕ کٕہٕنۍ تہِ چیٖز، مال تہٕ دولت چھُے نہٕ کِہیٖنۍ۔ ییٚلہِ ژٕ اتھ منٛز تہِ خۄداے سُنٛد خوف چھُے، ییٚلہِ ژےٚ اتھ منٛز تہِ خۄداے سُنٛد ڈر چھُے، مےٚ تہِ پزِ کھوژُن ذاتِ پاکہِ حضرت اللہ سٕنٛدِس عذابس پزِ مےٚ کھوژُن۔ أمۍ جوانن کوٚر أتھی توبہٕ، دوٚپنس، خاتوٗن، مےٚ دِ معٲفی، مےٚ کر معاف۔ أمۍ تُل مال و دولت سورُے دیُتُن أمِس خاتوٗن، عزت سان کوٚرنس رۄخصت۔ فرماوان پٮ۪ٹھ آیہِ وحی موسیٰ علیہ الصلوۃ والسلامس، اے موسیٰ، فلٲنی شخصس نِش گژھ، فلٲنی تاجرس نِش گژھ، تٔمِس دپ خۄداین سوٗزُے سلام۔ خۄداین سوٗزُے۔ یُتھُے موسیٰ علیہ السلام درٛاو، دوٚپنس، اے جوان، اے تجارت پیش، اے بزنس مین، رۄب چھُے سوزان سلام، رۄب چھُے دپان، مےٚ کٔری سٲری چٲنۍ گۄناہ معاف۔ علی بن حسن رضی اللہ تعالیٰ عنہ ییٚلہِ یِم وضوٗ ٲسۍ کران، کیٛاہ ٲسۍ کران؟ وضوٗ ٲسۍ کران، وضوٗ پتہٕ ٲسۍ یِم فارغ ییٚلہِ گژھان، یِم ٲسۍ کانٛپان، یِم ٲسۍ تھرتھراٹ وۄتھان۔ یِمن ٲسۍ ونان پنٕنۍ صاحب، اے زین العابدین، تُہۍ کیٛازِ تھرتھراٹ، تُہۍ کیٛازِ گابریمٕتۍ، تُہۍ کیٛازِ چھِو لرزان؟ زین العابدین واپس جواب، افسوس، افسوس، تۄہہِ چھو نا پتہ مےٚ کٕہٕنٛدِس بارگاہس منٛز چھُ کھڑا آسان۔ امہِ آیہِ اوس خوف، یہِ زین العابدین رضی اللہ تعالیٰ۔ اسی لیے اسہِ تہِ پزِ امے آیہِ خوف بساوُن پننٮ۪ن دِلن اندر۔ ہر وِزِ خۄدا یاد تھاوُن۔ اوے چھُ رب الکائنات قرآنس اندر کران بیان، افمن هذا الحديث تعجبون وتضحكون ولا تبكون۔